ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ، اللہ تعالیٰ تھٲینو سلامت۔ شیٚیِمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق چھِ أسۍ پران شال، یعنی شال، سُہ شال یُس کٲشِرۍ بناوان چھِ، یُس وَلان چھِ۔ زنان چھِ وَڑِ پٮ۪ٹھ تھاوان، کَلَس دِوان، یا وَلان تہِ چھِ اکثر آز۔ تہٕ مرد تہِ ٲسۍ پٮ۪ٹھٕ پھٮ۪رنہٕ پیٚٹھۍ یا یِتھ پٲٹھۍ تہِ وَلان، خاص کر اوسوٗدٕ حال لوٗکھ۔ یِہوٚے شال چھِ أسۍ پَران، اَمیُک بیٛاکھ سبق ہٮ۪تھ، اَمہِ سبقُک بیٛاکھ حصہٕ کَرٕ بہٕ پیش۔ وۄمید چھَم کہِ تُہۍ تھٲیِو خیال یُکنُے سبقَس منٛز۔ اَمہِ خٲطرٕ چھےٚ قٲلیٖن باف تعلیٖمہِ ہٕنٛدۍ پٲٹھۍ پوٗرٕ تعلیٖم تیار کران۔ اَمہِ خٲطرٕ چھےٚ قٲلیٖن باف تعلیٖم ہٕنٛدۍ پٲٹھۍ پوٗرٕ تعلیٖم تیار کرنہٕ یِوان۔ یہِ تعلیٖم تیار کرن وٲلِس چھِ تعلیٖم گوٚر وَنان۔ کٲنی شالٕچ یینۍ یوٚدوَے اَکی رنٛگ آسان چھےٚ، اما پوٚز وونُن چھُ قٲلیٖنٕکۍ پٲٹھۍ بیوٚن بیوٚن رنٛگن منٛز رٔنٛگِتھ آسان۔ یِم رنٛگ دار پَن چھِ تُجن ہٕنٛدِ اَنٛد زالنہٕ سۭتۍ پِشلاونہٕ یِوان، یُتھ زَن یِم یینہِ مٔنٛزۍ اورٕ یور تارنہٕ وِزِ اَمِکۍ پَن ژَٹَن نہٕ۔ یعنی قٲلیٖن، یُس یہِ یِتھ پٲٹھۍ قٲلیٖن یِوان چھُ ووننہٕ، بناونہٕ، یِتھَے پٲٹھۍ چھُ وانَس پٮ۪ٹھ یہِ کٲنی شال تہِ ووننہٕ یِوان۔ تہٕ قٲلیٖن بناونہٕ باپتھ چھےٚ باضٲبطہٕ تعلیٖم یِوان پرنہٕ، الگ تعلیٖم یِوان پرنہٕ۔ تہٕ یِتھَے پٲٹھۍ چھےٚ کٲنی شال بناونہٕ باپتھ، ووننہٕ باپتھ تعلیٖم پرنہٕ یِوان۔ تہٕ تعلیٖم چھِ اَمہِ خٲطرٕ اکھ تیار آمٕژ کرنہٕ، الگ تعلیٖم۔ تہٕ یُس یہِ تعلیٖم پرن وول آسان چھُ، تہٕ یا تیار کرن وٲلِس چھِ تعلیٖم گوٚر وَنان، یہِ چھِ بنٲومٕژ اَسہِ۔ تہٕ کٲنی شال چھُ یُس اَمِچ یوٗنۍ آسان چھِ، یَتھ پٮ۪ٹھ بناونہٕ آسان چھُ آمُت یِوان قٲلیٖن شال، یُس اَتھ پٮ۪ٹھ گنٛڈنہٕ یِوان چھےٚ دورِ پٮ۪ٹھ، سُہ چھُ اَکی رنٛگٕچ آسان۔ تہٕ پَتہٕ یُس وونُن آسان چھُ، وونُن مطلب گوٚو یُس پَتہٕ یینہِ پٮ۪ٹھ کھالنہٕ یِوان چھُ، ووننہٕ یِوان چھُ، یَتھ أسۍ وَنان چھِ ییٚتہِ، وونان چھُنہٕ کینٛہہ، ووننہٕ یِوان چھُ، تِم چھِ مُختٔلِف رنٛگَن ہٕنٛز آسان تہٕ کانٮ۪ن ہٕنٛدِ ذٔریعہٕ، تُجَن ہٕنٛدِ ذٔریعہٕ چھُ یہِ اورٕ یِوان پَکناونہٕ تہٕ تِم تُجَن چھِ بُتھِ یِوان زالنہٕ، یُتھ تِمَن بُتھِ پِشیلہِ، پِشاچہِ بَنَن تہٕ تِم یوٗنۍ ژَٹَن نہٕ کینٛہہ تہِ۔ یہِ اوس سبق أزیُک۔ اُمید چھم کہِ پَرنَس سۭتۍ سۭتۍ دِیِو لیکھنَس کُن تہِ توجہ۔ تہٕ وَسَلام۔